السلام علیکم دوستو، تُہۍ ٲسِو تھمبنیل وٕچھِتھ ویڈیو کلپ پٮ۪ٹھ آمٕتۍ۔ انسان چھُ آسان مُصیبتس منٛز۔ کٲنٛسہِ انسانس چھُ سُہ دود آسان یتھ نہٕ علاجی چھُ بنان۔ کانٛہہ انسان چھُ سُہ آسان ییٚمِس گریلو حالات خراب چھِ آسان۔ امیُک ریزن ہیٚکہِ یہِ ٲسِتھ، یہِ ترمذی شریفس منٛز حدیث مبارک فرمو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ویڈیو سٹارٹ کرنہٕ برونٛہہ اگر وُنیُک تام تۄہہِ فدائی نبی یوٹیوب چینل سبسکرائب کٔرمٕژ چھَنہٕ کینٛہہ، ضروٗری کٔرِو آز سبسکرائب۔ نبی رحمت صلی اللہ علیہ وسلمو فرمو، پننِس بٲے سٕنٛدِس مُصیبتس پٮ۪ٹھ مہ کٔرِو خوشی ہُنٛد اظہار کینٛہہ، ورنہ ربِ کائنات کرِ تٔمِس پٮ۪ٹھ رحم اور ژےٚ کٔری مُصیبتس منٛز مبتلا۔ امہِ حدیث مبارکس سۭتۍ توٚر یہِ فکرِ، خبر یہِ ریزن تہِ ما چھِ۔ واریاہ چھِ تِم انسان یِم پریشٲنین منٛز چھِ مبتلا گٔمٕتۍ، یِم دادٮ۪ن منٛز چھِ مبتلا گٔمٕتۍ، یِمن گریُک حالات چھِنہٕ ٹھیٖک کینٛہہ۔ ہو سکتا ہے کٲنٛسہِ ہٕنٛدِس مُصیبتس پٮ۪ٹھ خوشی ہُنٛد اظہار کوٚرمُت۔ اس لیے کٲنٛسہِ ہٕنٛدِس مُصیبتس، کٲنٛسہِ ہٕنٛدِس دٲدِس، کٲنٛسہِ ہٕنٛدِس پریشٲنی گژھِ نہٕ انسان ہرگز خۄش گژھُن کینٛہہ، ورنہ یہِ مُصیبت، یہِ دود ہیٚکہِ تۄہہِ پٮ۪ٹھ مبتلا گٔژھِتھ۔ اگر یہِ ویڈیو کلپ پسند آیو تہٕ ضروٗری کٔرزیو یوٹیوب چینل سبسکرائب اور نٔیِس ویڈیوس تام کٔرِو انتظار۔ السلام علیکم۔